اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس 6، سبجیکٹ چھُ کشمیری، ڈیٹ چھُ 15/9/2020۔ مضموٗن چھُ کرکٹ کھیل۔ 6تھ کلاس خٲطرٕ چھُ مضموٗن کرکٹ کھیل۔ وارٕ تھٲیزیو خیال، بیٚیہِ لیکھزیو صاف صاف۔ کرکٹ کھیل چھُ سٲرسٕے دُنیاہَس منٛز سخ پسنٛد یِوان کرنہٕ۔ سمجھ چھُوا یِوان؟ کرکٹ کھیل، یا یَتھ تۄہہِ باسیو مےٚ چھُ غلط باسان، تَتہِ ؤنۍزیو۔ کرکٹ کھیل چھُ سٲرسٕے دُنیاہَس منٛز سخ پسنٛد یِوان کرنہٕ، خاص کر اَمیُک اثر کٔشیٖرِ منٛز تہِ پیوٚمُت۔ اَمیُک اثر چھُ کٔشیٖرِ منٛز تہِ پیوٚمُت۔ شُرۍ کیو جوان چھِ اَمہِ کھیلہِ ہٕنٛدۍ، وارٕ تھٲیزیو خیال، شُرۍ کیو جوان چھِ اَمہِ کھیلہِ ہٕنٛدۍ ییٖتۍ عاشق بنیمٕتۍ زِ رٲژ ہٕنٛز نِندٕر تام چھِ مُلکی تہٕ غٲر مُلکی میچ وٕچھنہٕ باپتھ ڈٲتۍ کران۔ سمجھ چھُوا یِوان؟ شاباش۔ اَمہِ کھیلہِ ہٕنٛدِ خٲطرٕ چھُ اکھ بوٚڑ تہٕ ہموار مٲدان ضروٗری۔ دۄن ٹیٖمن چھُ 11 11 کھلٲڑۍ آسان، یعنی دۄن، تۄہہِ چھو تہِ پتہ، یِمن منٛز اکھ اکھ زیُٹھ آسان، یعنی کیپٹن آسان، سُہ گوٚو زیُٹھ۔ سمجھ چھوا یِوان؟ مٲدانس منٛز چھِ 22 گز دوٗر وِکٹہٕ لاگنہٕ یِوان، یعنی 22 گز، اَکہِ اَندٕ تہِ ترٛےٚ، بیٚیہِ اَندٕ تہِ ترٛےٚ۔ وِکٹہٕ چھِ لٔکرِ ہٕنٛز آسان، یِم چھِ لٔکرِ ہٕنٛز۔ اگر اَکہِ طرفہٕ ترٛےٚ تہٕ بیٚیہِ طرفہٕ ترٛےٚ ٹھٲکرنہٕ یِوان، ٹھٲکرن گوٚو مطلب تِم یِوان لاگان، ٹھٲکرنہٕ یِوان گوٚو تِم یِوان زٔمیٖنَس منٛز۔ کُس ٹیٖم کَرِ بیٹ گۄڈٕ؟ سمجھ چھُوا یِوان؟ کُس ٹیٖم کَرِ بیٹ گۄڈٕ؟ اَمہِ خٲطرٕ چھُ ٹاس کرنہٕ یِوان۔ تۄہہِ گوٚو یُتُے، مگر صاف صاف لیکھزیو، اللہ تعالیٰ کٔرِو۔